salavat atarım. Allahümme salli ala Muhammed. Bak kah gelsin. O yemiş akıl asi. Yemiş akıl huri. Demiş kah gelsin. En batya adama sahibi kalan. Bak kah gelsin. Yeni akıl huri. Yut bak hamdoş hamdan hamdamı. Kada yelme akıl huri. Yel bu diyiz danayı labı. Çoğun muharifat kar hasil. Yıza bu çoğun muharifat hasil kar. Yut ahkâh kar. Yut kar bu çoğun patı hamd. Bu kaman sığıt rozu. Bu rozu dimen sığıt. Hamdan sığıt. Bak hamdoş. Yani yel gur cund pakan çu. Yim gur yel pakan çu. Agar nimen paknavan vol tiyas kıvın. Yel yim grupas mas pakan. Cundas mas pakan çu. Yapar ak gur neyran çu. Tapari çu sığıt gur yim. Pakan. Sahibi kalam tapan. Agar tibet danayı parvardigar bakacak. Bu kaman sığıt gösterir şumar. Deli kar bıydı titay pört hamud. Yit pört çoğun hamud karnu kak şu. Kaman sığıt bakı. Hamidan sığıt. Yim bek şak çoğun hamud karan vıl çı. Asam. Salam. Sahibi kalam sunu murad. Yani yemiz akıl huri. Yemiz akıl huri sükâh çıkaran batı. Hamidi bari. Ama aziz ol. Yat egiz çizis bertmanı. Yat may dairas maz egiz çıprat egiz insanız akıl. Bura. Yemiz ne akıl huri yat dairas maz yedir yüz yüz garitti. Muharifatı parvardigar. Hamud garitti. Emük parak kadıtla ki akıl çahuriyemiz girdiğine. Sarmiyem çubaz ya. Yos diyosiyeti zikir karar şu, işi ibadeti parvardigar. Ah şu acır. Ama ah acır as şu acı taşı var, işi katam digasan, işi zayi digasan, kimse şu zayi gasan, çeçeyi zikir karın ındır kaynı. Ama yus ışı spiker nebar kunu lagan şu, emse şu pekis vatan, azar. Yutay pekis azar bu, ah ibadet sülpat atasmaz yuvar. Agar öti fanni akli ve parak lagu, mekaza akıllı lıf, tü mekaza lıbını, öti için insanız pansi takan bozun. Mekâ hüçtü mekâ bur, mekâ rurtü mekâ aksal var. Allahumma salli ala Muhammed. Sahibi kalam karan bayan. Faday, karay cavlan kayli hayal. Parvardigarı, Kayıl çımanan arbi böt guris. Kayıl rum diçmanan arbi böt guris. Parasun diçmanan arbi böt guris. Parvar digar bu karha ya hayal kis guris. Paninis zihnas. Karay cavlan. Yü gur dor navan bu. Yü kar navan bu cavlan. Ama katmaz muharifat kis maydanız. Ama en daştı geçit us ata. Parvardigar ama yi çoğun maydan çı tüta vesi. Yi çı tüta vesi. Etçenimiz at vata lagan. Etçenimiz andı lagan. Etçe çı kasar. Dıkan çukkunda. Yani yi doğur cihavan yi akıl kari. Yani yi gur cihavan bakun. Emiz kya çı dıkan çukkunda. Yani tundan. Yani reis badavun çevar. Yani speed badavun çevar. Çevar ramı açıyı kevar. Açıyı kutu sakalara. Sağ ol. Ama at maydani muharifat asmaz. Muharifati parvardigar hasil karın asmaz. Kus cid açı bir ak ehtiyar karın aksal vata bürüdü. Allahümme salli ala Muhammed. Sahibi kalan karan bayan. O nidim samad tab asmaydan Cavlana tab kuz gülden tod pa Cavlana ali jo Allah'ın
dostum şaha bakışım rakşıvıyım selam dilası rakışım Selam dilası rakışı amana zemin o zaman menge mangi amana zemin o zaman mangi Çok adi soyu var Rabbin, Yusuf'a ehtiyar kırmızı Hazreti Şahin. Hak salavat aldın. Allah'a sallallahu Muhammed, Ali Muhammed. Ama yıkasem hana tora tuğlayını bana diye bahas. Su maydan, yadıd muharifat parvardigarsız hasıl geçir. Yaman maydanımız vesit hasıl muharifat kır parvardigarsız Hazreti Şahin galayetin. Tavayı dopun, bu çüz tas padaysız ibadet karar,
یوس بو وچان چسن اما یہ وچن نہ ہت پروردگار اس چمن جسم سچ ہت یوان نہ وچس تاس خدا اس عبادت کران یوس خدا پز پرتن میں اخری دیوان چ میں بیان اما چتکن اخ قانونا پروردگار سند معرفت کو بیان کرا من عرف نفسه فقط عرف ربه یوس پن نس فانس گڈ پچان سوی ہت پچان کر من اس مست خدا اس معرفت حاصل اس کرن سو پچان گڈ پن نس اما یوس معرفت کو میدان چھو سارے خود بوڑ وسی میدان کس چھو یت معرفت پروردگار گچھان چھو واقعا سو کس میدان چھو اخ تشبیہ دمس ات پٹن یعنی سوری باس اتی ترائی چونکہ مفصل چھو دولنی چھو باس ساری خود یوس میدان معرفت کو چھو سو چھو میدان کر کر واقعا واقعا یس معرفت پروردگار سن اصل میدان چھس چھ یہ کربلا کیا چھو چیزو کربلا چھو اخ آئین آئین کت چھ ونان آئین چھ ونان شیشس یمن مز انسان پنن بت وچھان دنیا مز چھ اکسی چیزس طاقت یس انسانس چھ ہاوان ژ کیتھ چھ اکسی چیز اس طاقت تک چھ ونان آئین یہ انسانس ہاوان ژ رنگ کیتھ چھ ژے شکل کس چھ چون سائز کیتھ چھ اما کربلا چھ چیزو اخ آئین سو کس آئین چھ سو چھ بے شک یہ معرفت آئین کربلا چھ سو آئین یہ چھ انسانس ہت آئین یت آئین واریہ فرق و آئین چھ انسانس ہاوان ظاہر ژ کیتھ چھ اما کربلا چھ آئین انسانس ہاوان باطنی ژ کیتھ کربلا چھ انسانس ہاوان ژ کتھ چھ کھڑا سو چھ اکس انسانس تہ ہاوان ژ کتھ چھ کھڑا اکس قومس تہ ہاوان ژ کیتھ چھ کھڑا اکس گروپس تہ گروہس تہ ہاوان ژ کیتھ چھ ژ کتھ چھ کھڑا اکس امتس تہ ہاوان ژ کیتھ چھ ژ کتھ چھ کھڑا اما صرف چھ اک چیز ضرورت ات آئینس کن چھ نظر کرن کربلا کس آئینس کن چھ نظر اما یہ کت کن چھ آئینس کن نظر کرن توجہ عزیزو لکٹن بڑن جوان کی سانی توجہ چھ سا بڑ پر تو آواز بلند اسلام اللہ صلی اللہ محمد کربلا آئین کس چھ کربلا آئین چھ اتمت اگر کوئی تنن ذہنن مز ات پٹ آس گومت یل تہ سوار زیارتس نیران کربلا یوتھ ام سات نماز پران نماز کیا چھ نماز تہ معرفت پروردگار اما ات نماز مز یل ژ نماز پران سجد کت پٹ کرن حق مطابق حدیث مطابق امام جعفر صادق علیہ السلام فرمائش مطابق پرت تک اکس چیزس پہ چھ سجد جائز یس نہ آسہ کھن چنک چیز نہ آسہ لاگن چیز امیک مطلب گو زمین پہ سجد جائز اما اس چھن سرسی زمین پہ سجد کران کی اس کت پہ سجد کران تتھ پہ یس اس کربلا پہ پڑان کیاز یوتھ نہ کہ یم سات اس نماز پران چھ نماز مکلاوان چھ پتہ یم سات اس سلام پھران چھ اگر نہ کوش اس سلام پھران چھ اما اخ سلام چھ اس کران السلام علیک یا اس کیاز کران سلام امام حسین اس کیاز نہ سلام کران باقی دویمس امامس ژورمس امامس پونژمس امامس شیمس امامس سٔتمس امامس ٲٹھمس چھ گاہ گاہ بے گاہ کران نٔیمس دٔہمس کٔہمس بٔہمس چھ گاہ بے گاہ کران اما کیازِ أس کیازِ کران ترٛیمس امامس کیازِ یوتھ نہٕ اگر مشہد زیارتس گژھکھ نجب زیارتس گژھکھ تتہِ تہِ دپنٲے ژٕ پر السلام علیکم یا ابا کیازِ اگر تتیتھ چھُکھ زیارت حضرت امام حسینس کیازِ کٲنسہِ امامس نِش تہِ گژھکھ سُہ تہِ دِ رجوع کر کوکُن حضرت امام کیازِ تِکیازِ معرفتُک مرکز منبع چھُ حضرت امام معرفت کہِ میدانُک مرکز چھُ میدانہِ یہے میدان کربلا چھ توے آئین یہ کس آئین چھ اگر تہند توجہ روزی اگر کانہہ زوار زیارتس گژھہِ اگر أمس وچھن آسہِ میٲنۍ زیارت چھا قبول گٔمٕژ کِنہٕ نہ گوٚو اکھ سُہ زوال
یُس یَتھ زِیارتَس یِوان چھُ یہِ تہِ چھُ اَسہِ کربلا اَما یَتھ کربلاہَس کیٛاہ چھِ أسۍ ناو دِوان ہاے ہماری درسگاہ یہِ چھُ اَما یہِ چھُس نہٕ بہٕ وَنان یہِ چھُ اِمام زین العابدین علیہ السلامَن ووٚنمُت کُلو یومن عاشورا کُلو ارزن کربلا یا یِتھ پٲٹھۍ وَنہٕ بہٕ یَتھ اِصطلاحَس منٛز پرٛٮ۪تھ اَکھ سجایا چھِ بے شک کربلا یَتَن أسۍ کربلا برپا کَرو یَتَن أسۍ مارکہٕ سجاوو یہِ چھُ یُس یَتھ کربلا زِیارتَس یی یُس ہُتھ زِیارتَس گژھِ اگر کٲنٛسہِ پہچانُن وٕچھُن آسہِ میٲنۍ زِیارت چھا گٔمٕژ قبوٗل کِنہٕ نہ اگر تۄہہِ وٕچھُن آسیو وٕنِس تانۍ آز گوٚو پٕنٛژٕہِم محرم یِمن پٕنٛژٕہن دۄہن ییٖژاہ تۄہہِ مرثی پَریو یَس وٕچھُن آسہِ یِم مرثی چھا قبوٗل گٔمژٕ کِنہٕ نہ یا ییٚمِس وٕچھُن آسہِ وٕنکیٚنٕچ مرثی گٔیا قبوٗل میٲنۍ کِنہٕ نہ یہِ کِتھ کٔنۍ وٕچھِ أمِس چھُ یِہوے اَکُے چیٖزا کَرُن لاگوٗ یِہوے کربلا چھُ اکھ ٲیٖن یہِ کربلا چھُ ٲیٖن اَما کِتھ پٲٹھۍ مےٚ چھےٚ نہ وقتٕچ لار لال تَوے چھُس جلدی جلدی مۄکلاونٕچ کوٗشِش کران ٲیٖن چھُ یعنی سُہ چیٖز یُس اِنسانَس چھُ ہاوان ژٕ کیُتھ کربلا تہِ چھُ ٲیٖن یہِ چھُ اِنسانَس ہاوان ژٕ کیُتھ چھُکھ ژٕ کَتُن چھُکھ کھڑا اَما کِتھ پٲٹھۍ تِکیازِ جگرافیا لِحاظٕ یُس کربلا چھُ سُہ چھُ اکھ میدان سُہ چھُ اکھ وسیع میدان جگرافیا لِحاظ اَما اَتھ میدانَس منٛز ٲسۍ ترٛےٚ کیٚریکٹر ترٛےٚ کِردار ٲسۍ یہِ ترٛیٚیہِ قٕسمہِ لُکھ ٲسۍ اَتھ میدانہِ کربلاہَس منٛز سَن 68 ہِجری کُس کُس کیٚریکٹر کُس کُس کِردار اوس جوانَن ہُنٛد توجہ چھُس یَژھان اَتھ میدانَس منٛز اوس اَکھ ذاتہِ مُقدس حضرت اِمام عزیٖزو یہِ چھُ ووٚنمُت علامہ اقبالن حقیٖقت ابدی ہے مقامِ شبیٖری بدلتے رہتے ہے انداز صوٗفی وو یہِ کیٛاہ گوٚو یتھ شعرس چھُم تشریح کرُن یعنی کربلا چھُ سُہ میدان اَتھ منٛز چھِ ترٛےٚ کِردار ترٛےٚ کیٚریکٹر اکھ کیٚریکٹر چھُ اَتہِ پانہٕ حضرت اِمام اَما ژھوٚرُے چھُنہٕ اِمام حُسین اَتہِ چھِ تِم لُکھ تہِ اَتہِ چھِ تِم تہِ یہِ اِمام حُسینن پانہٕ کربلاہَس منٛز انجام دیُت تی دیُت تِمو تہِ انجام یہِ اِمام حُسینن کوٚر تی کوٚر تِمو تہِ ییٚلہِ تِمو تی کوٚر تِم بَنے اَمہِ پَتہٕ حُسین کیٛاہ بَنے اَما کَمہِ سۭتۍ بَنے حُسینی یہِ پانہٕ اِمام حُسینن کوٚر تی کوٚر یہِ تِمن اِمام حُسینن ووٚن کَرُن تِمو کوٚر تَمہِ کَرنہٕ سۭتۍ کیٛاہ بَنے تِم تَمہِ کَرنہٕ سۭتۍ تَمہِ چیٖز سۭتۍ بَنے تِم حُسینی حُسینیت یعنی کَتھ چیٖزَس چھُ ناو حُسینیت گوٚو تی یہِ اِمام حُسینن ووٚن کَرُن یُس تی انجام دی سُہ تٔمۍ سٕے چھِ وَنان یہِ گوٚو تَوَجہ وۄنۍ نہٕ مےٚ چھُ وقت کانٛہہ وقتٕچ نزاکت چھَنہٕ اَتھ کربلاہَس میدانَس منٛز اَتہِ اوس نہٕ یزیٖد یزیٖد اوس نہٕ یِم یِتھ پٲٹھۍ کٲنٛسہِ شک آسہِ یِتھ پٲٹھۍ کٲنٛسہِ پَتہ آسہِ یزیٖد اوس نہٕ اَما اَتہِ ٲسۍ تِم لُکھ یہِ تِمن یزیٖدن ووٚن کَرُن تِمو کوٚر یزیٖد اوس نہٕ کھوٚت اَتہِ ٲسۍ کَم تِمن چھِ وَنان یِم گٔے یزیٖدی کیٛازِ تِمو کوٚر تی یہِ تِمن یزیٖدن توجہ تَوَجہ یہِ اِمام حُسینَس وَننَس پٮ۪ٹھ اَنجام دِنہٕ آو تِم بَنے یہِ یزیٖد سٕنٛدِس وَننَس پٮ۪ٹھ اَنجام دِنہٕ آو تِم کیٛاہ بَنے اَما کیٛاہ کوٚر کَرنہٕ کیٛاہ آو یہِ کِتھ کٔنۍ بَنیو حُسینی ہُہ کِتھ کٔنۍ بَنیو یزیٖدی حُسینی بَنیو حُسین اوس حق ساتھ دِوان حُسین اوس حقَس تھوٚد تُلان حُسین اوس کُس اگر دیٖنَس زَزُر ژاو اگر دیٖنَس کُنہِ جایہِ کیٚنٛہہ کٔمی پیشی گٔیہِ حُسین علیہ السلام چھُ سُہ یہِ چھُ دَپان میٛانہِ ہَٹیُک رَتھ لٔگِن اَما دیٖنَس گژھِ نہٕ زَزُر اَژُن اگر میٛانہِ ہَٹیُک رَتھ لَگہِ وٮ۪لایت گژھِ نہٕ کَمزور گژھٕنۍ کۄس وٮ۪لایت ییٚمہِ ساتہٕ آغازِ رِسالت گوٚو مبوٗز بے رِسالت پَتہٕ ییٚلہِ اعلانہِ وٮ۪لایت گوٚو غدیٖر خُمَس منٛز ییٚلہِ وٮ۪لایت کَمزور گژھان چھِ حُسین چھُ نیران کربلا ییٚلہِ وٮ۪لایت کَمزور گژھان چھُ حُسینی تہِ چھُ نیران توجہ توجہ یُس تُہۍ یور کربلا یِوان چھُو ییٚتہِ کیٛاہ چھُ کَرُن ییٚتہِ چھُ اِنسانَس حُسینی ییٚتہِ چھُ حُسینی بَنُن حُسینی کِتھ کٔنۍ بَناو یہِ اِمام حُسینَن ووٚن کَرُن تی چھُ حُسینَن کیٛاہ ووٚن کَرُن حُسینَن ووٚن یی کَرُن حق چھُ ساتھ دیُن اگر کانٛہہ مظلوٗم آسہِ أمِس چھِ حمایت حُسین چھُ سُہ اگر دیٖنَس زَرٮ۪ر واتہِ یہِ دیٖنَس زَرٮ۪ر
دور کرنے باپت اگرچہ پنن اولاد تہ فدا پین کر اگرچہ انصار تہ فدا پین کر اگرچہ پنن سن نائزس تہ پین کر ایم سچ ونان گو حسین یمو یہ سر سے کر تم گئے یزیدی کم گئے تیل یزیدی گئے تم یمو دینس زرر واتنو یمو حق چھپو یم حقس اس دباوا گو یس حقس دبائے سو کیا بنیو آیا یچا سو یوت کربلوک میدان نا کربل اکس میدان اس منز میدان چو اکوی اما لوک کس قسمی چھ دوئی قسمی پھلا اک حسینی تی بیا یم مارکت تی چو اکوی اما فکر حقن تو چھوئی دیس فکر حقن اگر دینس ساتھ دیوان چھو اگر چانے ات دینس یاری واتان چھو گو تو چھو کربل اکس کت مائ لشکرس مز لشکر حسینس مز شامل اگر تو یت مارکس مز چھو اما ات مارکس مز اگر چانے ذریعے ولایتس ٹکراو واتان چھو اگر چانے ذریعے دینس ٹکراو واتان چھو گویا تیل چھو لشکر حسینس مز شامل بہت من نہ بکی سی گسم نہ ونم سی گسم پٹ اما یہ دیوان تیل چھو لشکر حسینس مز شامل ات ہوس تریم کردار یمس ساری کھت بڑ بار مداخلت چھ ات کربلا اس مز سو کس چھو سو چھو کوفی سو اوس کوفا کوفی کم گئی کوفی گئی تم افراد تم اشخاص یمو حضرت امام حسین اس خط سوز دپاس یا امام اس چھ بے رہبر اس چھ بے ہادی اس کر ہدایت اس کر امامت اس کر رہبریت اس ہا وقت اما امام حسین درا وقت آونی امام حسین درا امامت کرنی اما امام ووت نو کوپا سکوت ووت سووت ام پت حالات نو تیبی یلی امام کربلا ووت ام پت سوز امامن یورای کھت کمن سوزن یمنی دعوت دن والن کوپ کیا کیا چھو دبان اے کوپ کیوں اے بنا ووت سو نو کوپ کی بادرائیو سو اما بچو سو ونی کربل ہنکس میدان اسو ون یو تہی کوپ کی یور ون یو تہی کوپ کی اما کوپ کیوں کیا کر کوپ کی آئین ولایت اس مدد کرنی کوپ کی آئین امام حسین اس مدد کرنی کوپ کی آئین دین بچاونی کوپ کی آئین دین اس یاری کرنی یلنی یم دین اس یاری کرنی آئی کہن یم ای گل یمن چوانان کوپی اما یم کم کوپی چھ اخ مرسی چھو دوی پران اس چھ پران اخ مرسی محب کت چھپ حیزا پھران سو کوپیان ہز دے اینک مطلب کیو گو عزیزو امیک مطلب نہ چھونے یتھے یعنی یتھے یہ مرسی مصر پرو اس وتو تھود وین تدو پلو بت بت دمو یہ ہے گو ان مرسی مصر مطلب محب کی تو چھپ ہیزا پھران سو پوتین اس بے حیائی یس محب آسی یتھے ات مصر اس نشوا کی وے تھود دی بت بت نہ امیک مطلب گو یعنی ات کو پس من اس اخ شخصا یس حسینی بنو ات کو پس من یس حسینی بنو کس تمس دی وات خط حضرت حبیب ابن یلی حبیب ابن مزار اس خط وات ام کیا کور یرود نو باکن کوف کن بے حیا ہن پٹھن ی بنو نو باکن کوف کن بے حیا ہن پٹھ کی ام کیا کور ام ترو کوفا ہتی ی وات دت میدان اس مس یت میدان اس مس حضرت امام حسین یہی گو سمہ ہل یم نو چھپ ہت کن ساتن یلی امس حضرت امام حسین خط وات یہی گو یم مرسی مصر محب کی تو چھپ ہیزا پھران سکوت یا رز اما عزیز عزیز یہ چھو سو میدان یس واری پتک میدان چھو وین اگر کس تی انسان اس وچھن آسی یہ وچھن آسی بکت چھوس کھڑا اما بازی انسانو چھو پن شکل صورت تیس بنلمت تیم چھن اخت اوین اس کو نظر حکان ترویت بازی افرادو چھو پن صورت تیس بنلمت تیم چھن اخت کربلی کس اوین اس کو نظر حکان ترویت کیا ہے اگر چانی ذریعی دین اس یاری واتان چھو تیل کیا چھو اگر چانی ذریعی دین اس زرر واتان چھو تیل یوسی کربل اوین چھو زبوچ تیل چھو لشکر حسین اس من شامل اگر یت پاچن چھو چانیس ہمسائی در اس من چانیس زان پہچان اس من اک انسان چھو بیکس انسان اس پر ظلم کرا اما اخ چھو بیکس پر ظلم کرا زو چھو خاموشی اختیار کرا یہ خاموشی کین کر اختیار یموی کوف کیو یمن اس پتا امام حسین چھو در سارای کربلا گمت کربلا یزید چھو منکس بر سر اقتدار ظالم چھو ظلم
ظلم مظلومس پٮ۪ٹھ کران اما کوپ کیو دوٚپ نہ چھُ اسہِ ہُتھٕے سۭتۍ کینٛہہ نہ چھُ اسہِ یِم روٗدۍ خاموش دوٚپُکھ نہ چھُ اسہِ کرُن حُسین سٕنٛز مدد نہ چھُ اسہِ کرُن یزیٖد سٕنٛز مدد یُس یُتھ آسہِ ظُلمسٕے مُخالفت یُس یُتھ آسہِ تٔمۍ سٕے چھُ ونان یہِ گوٚو اے انسان اگر ژےٚ وۄنۍ وٕچھُن چھُے أکِس انسانس وٕچھُن چھُ أکِس زوارس یُس زیارتس گوٚو أمِس چھُ وٕچھُن میٲنۍ زیارت چھا قبوٗل کِنہٕ نہ یہِ کِتھ کٔنۍ وٕچھِ یہِ وٕچھ یِتھ پٲٹھۍ کربلا کیاہ کرنہِ گژھُن فرمو تَوے حضرت رسول اکرم صلی اللہ علیہ وسلم کیاہ دوٚپُن کربلا کیاہ کرنہِ چھُ گژھُن یہِ نہ چھُنہٕ ضروٗری یُس کربلا گژھِ یہِ گژھِ تَتہِ روزس بوس کرُن أمے سۭتۍ گٔے زیارت قبوٗل نہ اگر رش زیادٕ آسہِ اگر نہٕ ذٔریعس بوس کرنہٕ یی نہ اَمیُک مطلب چھُنہٕ وۄنۍ چھَنہٕ زیارت قبوٗل نہ زیارت چھُ بس قبوٗل تَوے فرمو پیغمبرن کیاہ ووٚنُن دوٚپُن حضرت امام حُسین چھُ ان الحُسین مصباح الہدا حُسین چھُ ہدایتُک گاو یُس کربلا زیارتس گژھِ امہِ پتہٕ اگر أمِس وٕچھُن آسہِ میٲنۍ زیارت چھا قبوٗل کِنہٕ نہ سُہ وٕچھ یِتھ پٲٹھۍ یہِ قانوٗن کوٚر لاگوٗ حضرت پیغمبرن کیاہ ووٚنُن امام حُسین چھُ ہدایتُک گاو سُہ گوٚو یِتھ پٲٹھۍ اگر کٲنٛسہِ شخصس وٕچھِنۍ آسہِ میٲنۍ نٮ۪ماز چھا قبوٗل کِنہٕ نہ أمِس کِتھ کٔنۍ چھِ وٕچھِنۍ قۄران چھُ گواہ قۄرانس اندر چھُ ان الصلاۃ تنہا عن الفحشاء نٮ۪ماز چھِ سۄ چیٖز یۄس اِنسانس تمام بُرٲیو نِش چھِ تھاوان اگر کٲنٛسہِ اِنسانن نٮ۪ماز پٔر اما امہِ پتہٕ کٔر أمۍ بدکٲری تہِ دِتُن انجام نٮ۪ماز پٔرٕن امہِ پتہٕ ووٚنُن اپُز نٮ۪ماز پٔرٕن امہِ پتہٕ کوٚرُن گۄناہ امیُک مطلب گوٚو أمۍ سٕنٛدِ نٮ۪مازِ منٛز چھُنہٕ تیوٗت طاقت کِہیٖنۍ تیوٗتاہ قُوت کِہیٖنۍ یُس أمِس گۄناہ نِش روزِ رَٹہِ ہے پَتھ گوٚو أمۍ سٕنٛز نٮ۪ماز چھَنہٕ قبوٗل گٔمٕژ اگر کانٛہہ زوار یژھِ میٲنۍ زیارت چھا قبوٗل گٔمٕژ کِنہٕ نہ أمِس چھُ اَکُے علاج اگر یہِ اورٕ یِتھ وٕچھِ أمِس چھا حُسین سُنٛد ہِدایت گوٚمُت کِنہٕ اگر أمِس حُسین سُنٛد ہِدایت گوٚمُت چھُ تیٚلہِ چھِ أمۍ سٕنٛز زیارت اگر تہِ یہِ اورٕ آو یَتھ زیارت کٔرِتھ آو امہِ پتہٕ چھُ أمۍ سٕنٛدے اَتھٕ ہمسایَس ظُلم یِوان امہِ پتہٕ چھُ أمۍ سٕنٛدے اَتھٕ دیٖنَس زَرٮ۪ر واتان گویا أمۍ سٕنٛز زیارت چھےٚ قبوٗل أمِس کیاہ چھُ حٲصِل گوٚمُت أمِس چھُ کربلاہُک چکر حٲصِل گوٚمُت أمِس چھُ تیُتُے حٲصِل گوٚمُت یُس یِمو تسبیح تہٕ سجدٕ گاہ اوٚنمُت اگر وۄنۍ وٕچھُن آسہِ کٲنٛسہِ میانہِ مرثی گٔیاہ قبوٗل کِنہٕ اگر وۄنۍ وٕچھُن اَسہِ وٕنہِ سٲنۍ یہِ مٲدانہِ معرفت گٔیا قبوٗل کِنہٕ نہ یہِ کِتھ کٔنۍ یی وٕچھنہٕ حُسین کُس چھُ کربلا کیٛاہ کُس چھُ ان الحُسین مصباح الہدا حُسین چھُ ہدایتُک گاش کربلا چھُ ہدایتُک گاش مرثی چھُ ہدایتُک گاش یُس اِنسان مرثی پَرِ ییٚتہِ بٕتھِ بٕتھِ دِیہِ ییٚتہِ پَژھ کھٲنِل کَرِ اما یُتھُے نٮ۪بر نیرِ پَتہٕ آسہِ أمۍ سٕنٛز زبان بیٚیہِ فاحشات وَنان پَتہٕ آسہِ أمۍ سٕنٛز زبان بیٚیہِ بدگوٗیی کران پَتہٕ آسہِ أمۍ سٕنٛز زبان بیٚیہِ غیبت کران پَتہٕ آسہِ أمۍ سٕنٛدیو اَتھو بیٚیہِ ولایتَس ٹکراو یِوان گویا أمۍ سٕنٛز مرضی چھےٚ قبوٗل گوٚو مرضی قبوٗل گژھنُک مقصد کیاہ چھُ فرق کیاہ چھُ اگر ژٕ حُسینی بنیومُت آسکھ حُسینی بننُک یعنی یہِ اِمام حُسینن ووٚن کرُن اگر ژٕ تی انجام دِ گویا چانہِ مرضی چھِ وۄنۍ کِتھ کٔنۍ لگو حُسینی کِتھ کٔنۍ بَنو تمہِ دۄہ چھُ اِمام حُسینن صدا دیُتمُت حل من ناصری یُس یَتھ مرضی منٛز اَژِ یَتھ اِمامبارَس منٛز اَژِ تَتھ صدا حظ دِ یِتھ پٲٹھۍ صدا دَپٮ۪س لَبیک یا حُسین یا حُسین ژےٚ دِتُتھ تمہِ دۄہ صدا اما بہٕ چھُسَے ژےٚ وٕنکٮ۪س لَبیک یا حُسین ژےٚ دوٚپُتھ تمہِ دۄہ پوٚز چھُ تھوٚد تُلُن میانہِ زبٲنۍ نیری نہٕ اَپُز زانٛہہ یا حُسین ژےٚ دوٚپُت تمہِ دۄہ وٮ۪لایتَس چھُ لول بَرُن یا حُسین باسے ہمیشہِ تَوَے یُس یہِ صدا دِوان چھُ یا حُسین یعنی حُسینی بنٛدُک معیار کیاہ چھُ وٮ۪لایتُک پیروکار آسُن چھُ حُسینیتُک معیار سلام ساروی کھۄتہٕ بوٚڑ معرفتُک میدان کیاہ چھُ وٮ۪لایتُک اما صحبِ کلامن کوٚر مےٚ ووٚن گۄڈے وقتٕچ نزاکت چھِ دَپان یِہوے اِمام حُسین دِو یا حُسین کٔرسی ییٚلہِ
ییلی دین پامال لوگ گسنی ییلی ولایت کمزور لچ گسنی امام حسین جان میدان اما صحت کلامن کرمز غریبی امام حسین بیان ات پٹ بدان سایت بوزم ییلی سور پوج بود میدان مزد اد کن رود شهدا مزد کنی رود سید شودا اد کنی رود سید شودا اد جعفر امام حسین با نشیر آفتابی دین زین زلجن از محکمه زلجن نظر کران امام حسین اچھ صرف پت نظر لبان تنہا پتسوان آنے شیر آفتاب دین زین لیل کران ولی محکم زلجان میدان کرد اما امام حسین زلجناز گسل سوار یہ بادشاہ یس اوس یہ چوت تنہا پھر سوار کرک سب چن امام حسین اس کوچا آت تنہا انسان مسمس مانے شیر آفتا گدیر زیر محکم زلجن Alvida, Alvida, Alvida.
gelip kahır sabah tarırsın. Ancak kayıp ağabey acil abi Zeynep. Sonra yas yas sahibi barandırız tofiyi kalsın. Mesela güven ileri karar. Aydan yasabın bihim Zeynep'in. Vay may laran ayas. Rekes lakamı ray. Thank you.
Erzurcan'a yalancı polosistan başlattı. Erzurcan'a bu beyaz park gibi. Yeah!
vefat kıl. Hazreti İmam Hüseyin. Hepsi kulosuz beni uçup zaten kadar. Ama en sıcara fırçın fırayı var. Varık sattan tüfen gidiyorlar. Ama yazani soy beni yaz ak bu oymeli. Ama harika az cinami zeynepsin. Yaz bay karvanas. Karbala asman daha la sapur. Davay sultan asmara. Dalan tulu sarı neri. Mesajı bu yüzyıl kadar. Ay zulüm yerli. İmam Hüseyin çüz dapan el buyursun ama zulcuna havan kan sırtı damancız meyni adı meyni şahsa var bunun kunu karakterine bura bunun karakterine bura ediyenin nazar ağır İmam Hüseyin'in kur revayetine zekir dapan ediyoruz İmam Hüseyin'in dört kur.
tez olsun. Can gül fida iman çeşme. Hala da hakkı var. Can gül fida. Ama aziz ol. Yaz Cenab-ı Zeynep. Yaz at meydana sonrası. Yaz boy margan darbala. Yemesli boy sayır ol Cenab-ı Zeynep. Ama aziz ol. Öç şehrin şar vurmut. Cenab-ı Zeynep siniz. At gerin yerinizi medenin yerinizi. Abadgah, yeli Cenab-ı Zeynep suni feryat buldu. İmam Lut, hadi İmam Lut Lut zeminas, vodi be. Cenab-ı Zeynep sudu Medine mazın yerin de yedip sin zindanı maklet yiyin de beyin Medine vapas atın akı şar çönülük mu sarı hakkı seçin kırmızı bayağı ya da par şair da ban Zeynep da ban ba beraber rafta buğda gelip gay Medine maz layet asoyi makı ne os ekit gül abas ne git gül Hüseyin Gitkin Kasim, Gitkin Asgar, Mevas tamam, Dergil Ansar, Cenab-ı Zeynep Davan, Nevaz Bey Karvansı, Babara da rapta budum. Ama yeli vapas ayas, bu Gitkin ayas, Zeynep Davan, Bebara da rahmata. Zeynep Davan, ama bayas tanha, nakul Abbas, nakul Hüseyin, nakul Akbar, nakul Asgar, nakul Kasim. Beni dapan Zeynep, dapan yeli geli drayes, taç varsa rafta buydu. Zeynep dapan mi os kalas per taç, ama ödü de kus taç olsun. Zeynep os kus taç olsun, Zeynep os os taç. Yos Haydari kararsız kur, ama taç ya osuz, yos ayey hicab. Yos ayey hicab, yos hicab hiç ay, yahay taç osuz kalas. Ama at taç es kya go karbal hasmaz, at gollur par. Yos ayey hicab ama gitkin kırık Cenab-ı Zeynep. Ayey hicab olsun kırık değil mi? Gelip değil mi kap kırık Cenab-ı Zeynep? Adı kah korun, adı dolun sura, yahay korun pancı sura. Zeynep tapan, gelip vapas ayas, gitkin ayas. Taç varsa rafta budam, dayas taçla git. Ama vapas kayas, kalk varsa rafta. Yeli vapas ay yeceksin zindanı maklet. Öt karbal hicis meydanasın yeli beyvat. Yeli beyvat karbal ah. Yeceksin zindanı maklet. Ve gidiyordun bu eşsiz kabri pekmandır. Vanar banyız bayız padişahız. Vanıçız vana yitmek. Neyli bayı? Meçik dört milyonas vapas kaçın. Yedi mutra yeyiz. Neyli bayı? Agar mettaki vuruk Zeynep akbarı keçün. Zeynep asgarı keçün. Zeynep abas keçün. Zeynep padişahımız keçün. Ey neyli bayı? Tutup cevabını. Yayın hazır yaz. Cenab-ı Zeynep, zakir vadan, git gül vadan kabri fer. Ay derdil bayo, kabri. Kabri.
Emam Hüseyin, gah kes mənə.